السلام علیکم. أسۍ چھِ شُکُر گُزار پازِٹِو موٗویٖز یِمو سانہِ خٲطرٕ ییٚتہِ واریاہ مطلب فیسَلٹی ٲس تھٲومٕژ واریاہ اَصلہِ پٲٹھۍ. أسۍ سَمجھٲیِکھ اَصلہِ پٲٹھۍ, ییٚتہِ دِژٕکھ یہِ زانکٲری. ای گَورنَرَس ہیٚچھنووُکھ اَسہِ کِتھ کٔنۍ چھُ کَرُن, کیٛاہ چھُ کَرُن, تُہٕنٛدۍ فرٲیِض کیٛاہ چھِ, تۄہہِ کِتھ کٔنۍ چھُ لُکَن سۭتۍ پیش یُن, تۄہہِ کِتھ کٔنۍ چھُ واڈَس سۭتۍ پیش یُن, سَرپَنٛچَن پَنجَن پَنٕنۍ ہیٚچھنووُکھ ہر کٲنٛسہِ کُس کِتھ کٔنٮ۪تھ کَرِ کٲم. اَسہِ ٲس نہٕ وٕنیُک تام پَتہ کیٚنٛہہ کہِ سٲنِس فِنٛگَر پرٛنٛٹَس پٮ۪ٹھ چھُ سورُے. أمِس تہِ ووٚنُکھ اَسہِ تُہٕنٛدِس فِنٛگَر پرٛنٛٹَس چھُ سورُے أتی موبایلَس منٛز ہیٚکِو تُہۍ وٕچھِتھ. یہِ ٲس نہٕ اَسہِ ٹوٹَل وٕنیُک تام خبرٕے. أسۍ ٲسۍ پانہٕ ؤنۍ کَران تَتہِ لَڑٲے جھگڑٕ. آز لٔج اَسہِ اَمِچ زانکٲری کہِ أسۍ چھِ وٕنۍکٮ۪نَس واریاہ خۄش, واریاہ خۄش چھِ کہِ ییٖژ ہَن لٔج اَسہِ پَتہ یۄس نہٕ اَسہِ وٕنیُک تام پَتہٕے ٲس. وۄنۍ ہٮ۪کو أسۍ گَرِ بِہِتھ تہِ وٕچھِتھ مطلب نَریگا کیٛاہ چھُ, 14 FC کیٛاہ چھُ, 15 FC کیٛاہ چھُ, مطلب یِم پٕلان لٔج اَسہِ سٲرٕے پَتہ. أسۍ چھِ شُکُر گُزار, شُکُر گُزار یِہِنٛدۍ پازِٹِو یہِ فَنٛگشَن کٔر أسۍ بٕلہٕ.